ٹاٹھیو بَچو، اَسہِ پوٚر راتھ سٔتمہِ ہُنٛد کٲشرُک سبق ڈَل۔ جھیٖلِ ڈَل پوٚر اَسہِ راتھ۔ آز کَرو أسۍ اَمِکۍ سوال۔ گۄڈٕنیُک سوال چھُ، ڈَل سَر کوٗتاہ زیوٗٹھ تہٕ کھوٚل چھُ؟ اَسہِ پوٚر راتھ، یُس یہِ ڈَل سَر چھُ، یہِ چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشادٕ۔ کُشادٕ گوٚو کھوٚل۔ دوٚیِم سوال گوٚو، ڈَل سَر کہِ جنوٗب اَنٛدٕ کُس باغ تہٕ کۄس وُڈٕر چھِ؟ ڈَل سَرَس چھِ جنوٗب اَنٛدٕ آنچار، چِنار باغ، سُلیمان ٹینگ تہٕ پٔری محل۔ کُس کُس چھُ اَتھ؟ آنچار، چِنار باغ، بیٚیہِ چھِس یہِ وُڈٕر سُلیمان ٹینگ تہٕ پٔری محل۔ پَتہٕ چھُ ترٛیٚیِم سوال، ڈَلَس مشرق، مغرب تہٕ شُمال طرفہٕ کَم کَم جایہِ چھِ؟ وٕچھِو سا، مشرق اَنٛدٕ چھُس چشمہ شٲہی، اَشپٔر، نِشاط باغ، شالیمار باغ تہٕ ہٲروَن۔ گٔیَس یِم مشرق طرفہٕ۔ مغرب اَنٛدٕ چھُس نسیٖم باغ، حضرت بل، کوہ ماران یا ہاری پربت، عشٲیی باغ تہٕ نُنٛدٕ پوٗر۔ تہٕ جنوٗب طرفہٕ چھُ سرینگرُک بوٚڑ علاقہٕ۔ گوٚو یہِ مشرق، مغرب تہٕ جنوٗب اَنٛدٕ، شُمال اَنٛدٕ کُس کُس جاے چھِ اَتھ ڈَلَس؟ پَتہٕ چھُ بیٛاکھ سوال اَسہِ، ڈَلَس کٔژ باغی چھِ؟ باغی ووٚن مےٚ تۄہہِ راتھ، باغی گٔے حِصہٕ۔ ڈَلَس چھِ ترٛےٚ باغی، ترٛےٚ حِصہٕ۔ پوٗنٛژِم سوال گوٚو، سوٚدرٕ کھوٚن کوٚت تام چھُ پھٔہلِتھ؟ یُس یہِ ڈَلُک اَکھ باغے چھُ سوٚدرٕ کھوٚن، یہِ کوٚت تام چھُ پھٔہلِتھ؟ یہِ چھُ کوہ ماران یا زِ ہارِ پربت کِس دامنَس تام پھٔہلِتھ۔ کُس؟ سوٚدرٕ کھوٚن۔ شیٚیِم سوال چھُ، ڈَل کیٛازِ چھُ شرٛۄکان، ژَمان، لۄکٹان؟ تِکیٛازِ لوٗکھ چھِ ڈَل پُروان، اَتھ بَرٲے کَران، زٔمیٖن بَناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ چھِ قبضہٕ کَران تہٕ یِتھ پٲٹھۍ چھُ ڈَل دۄہ کھۄتہٕ دۄہ شرٛۄکان، ژَمان۔ سٔتِم سوال گوٚو، اَسہِ کیٛازِ پَزِ ڈَل بَچاوُن؟ تِکیٛازِ یہِ ڈَل چھُ قۄدرتٕچ نَودرٛٮ۪تھ۔ نَودرٛٮ۪تھ ووٚن مےٚ تۄہہِ راتھ، عجیٖب اَکھ چیٖز اَکھ، یُس اَسہِ قۄدرَتَن چھُ دیُتمُت تہٕ یہِ چھِ کٔشیٖرِ ہٕنٛز شوٗب۔ پَتہٕ گوٚو بیٛاکھ ٲٹھِم سوال، ڈَل بَچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ اَسہِ پَزِ نہٕ ژھۄٹھ، ژھٮ۪ٹھ، بول براز، بول براز ووٚن مےٚ تۄہہِ راتھ، یہِ پِشاب، موم جام ڈَلَس منٛز ترٛاوُن۔ اَسہِ پَزِ نہٕ ڈَل پُروُن تہٕ بیٚیہِ پَزِ نہٕ اَسہِ ڈَلُک اوٚنٛد پوٚک اولوٗد کَرُن۔ ٹاٹھیو بَچو، یِم چھُو تۄہہِ اَتھ یِم سوال ٲٹھ، یِم لیکھِو تُہۍ تہٕ اِنشاء اللہ پَگاہ چھِ اَسہِ بیٚیہِ اَتھ کینٛہہ کٲم، سُہ کَرو أسۍ پَگاہ۔